للناس إماما؟ قال ومن ذريتي، قال لا ينال عهدي الظالمين۔ پتہٕ چھُس برونٛہہ کُن فرماوان، وَإِذْ جَعَلْنَا الْبَيْتَ مَثَابَةً لِلنَّاسِ وَأَمْنًا وَاتَّخِذُوا مِن مَّقَامِ إِبْرَاهِيمَ مُصَلًّى۔ یُس یہِ مقام ابراہیم چھُ، اَتٮ۪ن پٔرِو یا رسول اللہ صلی اللہ علیہ وسلم نماز۔ یہِ ترٲیِتھ ٹاٹھیو بزرگو دوستو، لیکن ٹاٹھیو بزرگو دوستو، یُس یہِ حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ، یِم چھِنہٕ یِتھَے کٔنۍ اسلامس اندر دٲخل گٔمٕتۍ کینٛہہ، بلکہ میٲنۍ نبی اکرم صلی اللہ علیہ وسلم چھُ یِہنٛدِ خٲطرٕ دعا کوٚرمُت، اللهم أعز الإسلام بأبي جهل أو بعمر بن الخطاب رضی اللہ تعالیٰ عنہ۔ یا اللہ، یِم وٕنکیٚن مکہ المکرمہ اندر بہادر شخص چھِ۔ اکھ اوس تِمن دۄہن یا ٹاٹھیو بزرگو دوستو، ساروی ہٕنٛدِ کھۄتہٕ زیادٕ بہادر، ساروی ہٕنٛدِ کھۄتہٕ قوت مند انسان یِوان ماننہٕ، ابو جہل، اور بیٚیہِ ٲسۍ یِوان حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ، یِم وۄنۍ اسلامس اندر دٲخل ٲسۍ گژھان۔ ییٚلہِ اسلامُک تذکر کرو ٹاٹھیو بزرگو دوستو، واقعہ چھُ واریاہ بوٚڑ، لیکن مختصراً کرو بیان۔ ییٚلہِ حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ اسلام برونٛہہ، ٹاٹھیو بزرگو دوستو، یہِ اوس واریاہ بوٚڑ یِوان ماننہٕ، قبیلہٕ یُس سردارو منٛز اوس یِہُنٛد ناو یِوان شُمار کرنہٕ۔ اکہِ وِزِ یُتھُے یِمو کفارو، مکہ کفارو کٔر اکھ مجلس، ہاں، تتھ منٛز کوٚرُکھ مشورٕ کہِ حضرت یُس یہِ نوٚو دیٖن چھُ پھٲلاوان، یُس پننِس پانس نبی اللہ تبارک و تعالیٰ سُنٛد رسول چھُ ونان، اور یُس وٕنکیٚن سانٮ۪ن، ہاں، سانٮ۪ن برادرن، سانٮ۪ن بیٚنٮ۪ن، سانٮ۪ن ماجن، یُس وٕنکیٚن نوٚوُے تبلیغہ چھُ فرماوان، نوٚوُے دیٖنہ بیان چھُ کران، أمۍ سٕنٛدِ خٲطرٕ کیٛاہ کرو؟ أتھۍ بارس منٛز آیہِ ٹاٹھیو بزرگو دوستو، مکہ کفارن ہٕنٛز اکھ واریاہ بٔڑ میٖٹِنٛگ بُلاونہٕ۔ یُتھُے میٖٹِنٛگ آیہِ بُلاونہٕ ٹاٹھیو بزرگو دوستو، اتہِ گوٚو مشورٕ، یُس زن یہِ محمد پننِس پانس رسول اللہ چھُ فرماوان، پننِس پانس اللہ تبارک و تعالیٰ سُنٛد رسول چھُ ونان، یہِ چھُ قتل کرُن، نعوذ باللہ۔ اتی چھُ ٹاٹھیو بزرگو دوستو، کٲنٛسہِ اندر چھنہٕ سۄ ہمت گژھان کینٛہہ، یُس گژھِ ہا کھڑا، بہٕ کرن قتل، نعوذ باللہ۔ لیکن یِہوٚے اُبلتا ہوا خون ٹاٹھیو بزرگو دوستو، حضرت عمر بن خطاب، یِہٕنٛز عمر ٲس تَمہِ ساتہٕ 27 ؤری، اور چڑھتی ہوئی جوانی ٲس ٹاٹھیو بزرگو دوستو، یُس یہِ أنٛدرِم جوانی ہُنٛد خوٗن، یہِ اوس دورٕ دورٕ کران اسلامس خلاف۔ نبی اکرم صلی اللہ علیہ وسلمس خلاف اوس یہِ خوٗن ہر وقتہٕ دورٕ دورٕ کران۔ اتی گوٚو کھڑا، دپان چھُ، یہِ کٲم ترٛٲیِو تُہۍ مےٚ پٮ۪ٹھ، بہٕ کرٕ پانے یہِ کٲم۔ اتی ٹاٹھیو بزرگو دوستو، ییٚلہِ نہٕ وُنِس تام کانٛہہ اوس کھڑٲے گژھان، ییٚلہِ یِمو وُچھ عمر بن خطاب گوٚو کھڑا نبی پاک صلی اللہ علیہ وسلمس قتل کرنہٕ خٲطرٕ، اتی چھِ سٲری داد دِوان، دپان چھِ، بے شک اے عمر بن خطاب، اگر کٲنٛسہِ اندر سۄ جرأت چھِ، اگر کٲنٛسہِ اندر سُہ طاقت چھُ، یُس ییٚمِس یہِ محمد پننِس پانس ونان چھُ، اگر یہِ قتل کرنٕچ کٲنٛسہِ اندر اگر طاقت چھُ، سُہ چھُ تۄہی اندر یِوان لبنہٕ۔ یُتھُے حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ ٹاٹھیو بزرگو دوستو وُنہِ چھِ اسلامس اندر دٲخل آسان گژھان، اتی چھِ پنٕنۍ تلوار تُلان، اتی چھِ نیران۔ دلس اندر چھُ یِہوٚے آسان ٹاٹھیو بزرگو دوستو، لیکن میرے حبیب کا وہ چہرہ ٹاٹھیو بزرگو دوستو، حبیب کے چہروں کا چہرہ ٹاٹھیو بزرگو دوستو، وُنہِ گٔیاو نہٕ حبیبس سۭتۍ ملاقات کینٛہہ، لیکن حبیب سٕنٛدٮ۪ن حبیبن سۭتۍ یُتھُے ملاقات گوٚو، اس کی دنیا ہی بدل گئی، اس کی دل کی دنیا جو تھی ٹاٹھیو بزرگو دوستو، گیا تھا قتل کرنے کے لیے، لیکن خود قتل کر کے، خود قتل ہو کے آ گیا۔ گیا پانہٕ حضرت نبی اکرم صلی اللہ علیہ وسلم قتل کرنہِ، لیکن پانہٕ کوٚرُن پنُن پان کوٚرُن قتل۔ پنُن پان کوٚرُن قتل مطلب کیٛاہ گوٚو؟ ہاں، یُس دیٖن ہٮ۪تھ یورٕ گیاو، تتہِ اوس تٔمۍ سُنٛد دِلٕے بدلیومُت، سُہ کیٛاہ کرِ ہا نبی اکرم صلی اللہ علیہ وسلم۔ بہرحال، یُتھُے ٹاٹھیو بزرگو دوستو أتھۍ کوٗشِش منٛز درٛاو، اتی چھُس وتہِ منٛز اکھ صحابی رسول بنو زہرہ، قبیلہ بنو زہرہ، حضرت سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ سمکھان۔ اتی چھُس فرماوان، دَپس، اے عمر بن خطاب، ژٕ کیٛاہ، مےٚ چھُ باسان، ژٕ چھُکھ کیٛاہ تام جلدی منٛز، کُکُن چھُکھ نیران؟ اتی چھُس فرماوان، دَپان چھُس، یُس نا یہِ نوٚو چھُ آز دیٖن پھٲلاوان، پننِس پانس چھُ خۄداے سُنٛد رسول ونان، أمۍ سٕنٛز کٲم کرٕ بہٕ آز تمام۔ حضرت سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ یُس چھُ آسان، دَپان چھُس، اے عمر، یہِ اوٚتانٮ۪تھ گٔیاو ٹھیٖک، لیکن ییٚمِس یِمن قبیٖلن سۭتۍ تعلق چھُ نبی اکرم صلی اللہ علیہ وسلم، أمِس محمد یُس زن چھُ، یہِ شخص چھُ، أمِس یُس تعلق چھُ عبد منافس سۭتۍ چھُس، بنو ہاشمس سۭتۍ چھُس، ہاں، بنو زہرا سۭتۍ یُس زن أمِس تعلق چھُ، تِمن خاندان والٮ۪ن سۭتۍ کیٛاہ کرکھ ژٕ؟ تِم کرنی نا ژےٚ واپس قتل؟ ٹاٹھیو بزرگو دوستو، یوٗت جلال اوس حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ، یہِ گوٚو نہٕ برداشت، یہِ وَنہِ، یہِ کیٛاہ چھُ مےٚ واپس وَنان، ژےٚ کَرنی قتل؟ یوٗت اوس پننہِ جوٲنی پٮ۪ٹھ گھمنڈ ٹاٹھیو بزرگو دوستو، یِژھ جوٲنی ٲس حضرت عمر بن خطاب رضی اللہ۔ یوٗت رعب اوس ٹاٹھیو بزرگو دوستو، اللہ تبارک و تعالیٰ ہن بخشمُت حضرت عمر بن خطابس۔ وُنہِ چھِ اسلام اننے ٹاٹھیو بزرگو دوستو، دپان چھُس، یِم ٲسۍ کفار، یِم زن ٲسۍ، یِم ٲسۍ نبی پاک صلی اللہ علیہ وسلم سٕنٛدِس دیٖنس ونان بے دین۔ یعنی یُس ٹوٹھ نبی اکرم اسلام، یُس زن اوس ٹوٹھ نبی اکرم صلی اللہ علیہ وسلم پھٲلاوان، تتھ ٲسۍ ونان یِم بے دین۔ دپان چھُس، اے سعد، مےٚ چھُ باسان ژٕ تہِ چھُکھ بے دین گوٚمُت۔ اتہِ یہِ چھُ فرماوان واپس، دپان چھُس، آ، مےٚ چھُ اسلام کوٚرمُت قبوٗل۔ دپان چھُس، وَل تیٚلہِ کر بہٕ چٲنی کٲم گۄڈٕ، پتہٕ کر بہٕ پنٕنۍ، پتہٕ یۄس مےٚ پنٕنۍ بیٛاکھ کٲم چھِ، سۄ کرن بہٕ پتہٕ۔ یُتھُے حضرت سعد بن وقاص رضی اللہ تعالیٰ عنہ سۭتۍ یہِ معاملہٕ گوٚو، حضرت عمر بن خطاب، یِمو کٔڑ پنٕنۍ تلوار اور سعد بن ابی وقاص، یِمو تہِ کٔڑ پنٕنۍ تلوار۔ یُتھُے جنگ لوٚگ، یُتھُے جنگ شروع گوٚو، ٹاٹھیو بزرگو دوستو، اَتی درٛاو سعد سٕنٛدۍ زبٲنۍ، حضرت سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ سٕنٛدۍ زبٲنۍ درٛاو، دوٚپنَس، اے عمر، ژٕ کر مےٚ سۭتۍ لڑٲے پانس؟ ژٕ کرن نبی اکرم صلی اللہ علیہ وسلم کرُن، نعوذ باللہ، قتل کرُن بعدس منٛز، لیکن گۄڈٕ وٕچھ ژٕ پننہِ گرٕچ حالت کیٛاہ چھے ژےٚ، پننہِ بیٚنہِ ہٕنٛز حالت وٕچھ، پنٕنۍ بہنویی یُس زن چھے تٔمۍ سٕنٛز حالت وٕچھ، ژٕ کیٛاہ چھُکھ بیٚیِس کران؟ اسہِ سۭتۍ لڑ ژٕ پتہٕ بعدس منٛز۔ ٹاٹھیو بزرگو دوستو، یہِ گوٚو نہٕ برداشت عمر بن خطاب رضی اللہ تعالیٰ عنہ ہس کینٛہہ۔ اتی ترٛووُن سعد بن ابی وقاص أتھی اور درٛاو وتھ یۄس ٲسٕس نبی پاک صلی اللہ علیہ وسلمن کُن، أتی بتٲوٕن پنٕنۍ وتھ اور درٛاے پننہِ بیٚنہِ ہُنٛد گرٕ۔ یُتھُے ٹاٹھیو بزرگو دوستو، یہِ چھُ واریاہ بوٚڑ واقعہ، لیکن یہِ کرو کنکلوٗڈ، ٹایم چھُ واریاہ کم۔ اَتہِ یُتھُے اوٚت وٲتۍ، اَتہِ وٕچھُن پنٕنۍ بیٚنہِ تہٕ بوے۔ وُنہِ چھُ دروازٕ چھُ بنٛد، کھٹ کھٹ کوٚرُن دروازس، اَتہِ چھُنہٕ دروازٕ ترٛاوان کینٛہہ۔ کیٛازِکہِ اَتہِ اوس حضرت خباب، یہِ اوس أمۍ سٕنٛز بیٚنہِ تہٕ أمۍ سٕنٛدِس بہنویِس قرآن پرناوان۔ یُتھُے یِمو حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ سٕنٛز آواز بوٗز، یِمو کٔر، یُس زن یِمن اَتھ قرآن اوس، قرآنٕکۍ کینٛہہ صحیفہٕ ٲسۍ، قرآنٕکۍ کینٛہہ ورق ٲسۍ، یِمو تھٲے یِم ژھٔٹِتھ۔ اتھ جلدی منٛز روٗد اکھ صحیفہٕ، ٹاٹھیو بزرگو دوستو، سُہ روٗد نٮ۪بر کُن۔ یُتھُے وۄنۍ یِمو وُچھ، اَسہِ تھوٚو قرآن پاک کھٔٹِتھ، ہاں، أمۍ سٕنٛز بیٚنہِ، حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ سٕنٛز بیٚنہِ یۄس ٲس، أمۍ ترٛوو دروازٕ یَلہٕ۔ یُتھُے أمۍ دروازٕ ترٛوو یَلہٕ، جوشس منٛز چھُ حضرت عمر بن خطاب، اَتی اوس اَتھس منٛز کُس تانٮ۪تھ چیٖز اوس، ٹاٹھیو بزرگو دوستو، یہِ چلووُن سیوٚدُے پننہِ بیٚنہِ اور اَتہِ چھُ وَسان۔ اَتی گوٚو پننِس بہنویَس نِش، دوٚپنَس، کیٛاہ کَتھ باتھا ٲس چلان، تُہۍ کیٛاہ ٲسوٕ پَران؟ دَپان چھُس، اے عمر، أسۍ ٲسۍ پانہٕ ؤنۍ کَتھٕ کَران۔ دوٚپنَس، کَتھ ٲسوٕ نہٕ کَران کینٛہہ، جلدی وَن، مےٚ بوٗز یِتھ کٲٹھۍ، مےٚ نِش آیہِ اطلاع یِتھ کٲٹھۍ کہِ تۄہہِ چھُو کوٚرمُت، یُس زَن یہِ نوٚو دیٖن چھُ پھٲلاوان، تۄہہِ چھُو کوٚرمُت سُہ قبوٗل، تۄہہِ چھُو اسلام قبوٗل کوٚرمُت۔ اَتی چھُس واپس جواب دِوان، دَپان چھُس، اگر نوٚو دیٖن، ہاں، پرٛانہِ دیٖن کھۄتہٕ اَصٕل آسہِ، ہاں، سانہِ خٲطرٕ ہدایت آسہِ، واریاہ مُفصلن چھُس ٹاٹھیو بزرگو دوستو گفتگو کران، ونان چھُس، تیٚلہِ اَسہِ باسیو پننہِ جایہِ ٹھیٖک چھُ۔ دَپان چھُس، اچھا، اَتی چھُ ٹاٹھیو بزرگو دوستو، حضرت عمر بن خطاب پننِس بہنویَس دٲڑ رٹان اور اَتی چھُس کران مار پیٖٹ ٹاٹھیو بزرگو دوستو، یوٗت چھُ مار دِوان کہِ سورُے چہرہ مبارک، یُس أمۍ سُنٛد بُتھ چھُ آسان ٹاٹھیو بزرگو دوستو، یہِ چھُ گژھان سورُے خوٗن سۭتۍ آلوٗدٕ۔ اَتی ہٮ۪وان پنٕنۍ بیٚنہِ بچاوٕنۍ، لیکن عمر بن خطاب واپس دِوان تٔمِس دَکہٕ اور واپس وسان خوٗن بیٚیہِ۔ اَتی عمر بن خطاب اکھ اچانک پٮ۪وان تتھ ورقس کُن نظر، اچانک تتھ صحیفس کُن نظر پٮ۪وان، یُس زن گۄڈٕنیتھٕے آسان، جلدی منٛز یُس زن یِمو صحیفہٕ آسان تھٲومٕتۍ کھٔٹِتھ، لیکن یہِ آسان نٮ۪بر کُن گوٚمُت۔ اَتی مار پیٖٹ سۭتۍ یُس زن پنُن غصہٕ اوس، ٹاٹھیو بزرگو دوستو، شرارت ٲس، اتھ ٲس کینٛہہ ڈگری کم گٔمٕژ، یہِ اوس واریاہ نرمی منٛز آمُت حضرت عمر بن خطاب رضی اللہ عنہ۔ اَتی یُتھُے اَتھ ورقس کُن نظر گٔیَس، اَتی ہیٚکیٛاوُن تُلُن، لیکن پننہِ بیٚنہِ رُکوو، دوٚپنَس، اے عمر، ژےٚ چھُے نہٕ اَتھ اجازت اَتھ ورقس کُن اَتھٕ لاگنُک کینٛہہ، کیٛازِکہِ ژٕ چھُکھ وٕنکٮ۪ن ناپاک۔ اَتی عمر بن خطاب رضی اللہ تعالیٰ عنہ واپس چھُس فرماوان، دَپان چھُس، اے، مےٚ تہِ ؤنۍ تو یہِ کیٛاہ چھُو تُہۍ پَران؟ ہاں، دَپان چھُس، گۄڈٕنٮ۪تھ یہِ ژٕ غسل کٔرِتھ، گۄڈٕنٮ۪تھ یہِ ژٕ وضوٗ کٔرِتھ، غسل کٔرِتھ، صاف یہِ پاک گژھ، اَدٕ پَرناوَتھ بہٕ، توٚتام ہٮ۪کَے نہٕ ژٕ مےٚ اَتھَس منٛز دِتھ کینٛہہ۔ یُتھُے غسل کران ٹاٹھیو بزرگو دوستو، اَتی یُس یہِ صحیفہٕ چھُ آسان، یُس زن یہِ ورق چھُ آسان ٹاٹھیو بزرگو دوستو، ہاں، اتھ منٛز آسان سورۃ طٰہٰ چہِ کینٛہہ آیتہٕ لیکھِتھ۔ یُتھُے حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ یہِ قرآن پاکٕچ یِم آیات پران، اَتی یُتھُے اننی انا اللہ لا الہ الا انا فاعبدنی واقم الصلاة لذكري"۔ یُتھُے اوٚتن واتان ٹاٹھیو بزرگو دوستو، اوٚتانۍ اوس عمر بن خطاب، لیکن وۄنۍ بنیو فاروق اعظم رضی اللہ تعالیٰ عنہ۔ یُتھُے یِم آیتِ کریمہ پران چھِ، اتی چھُس بے چینی لگان ٹاٹھیو بزرگو دوستو، دپان چھُس، اے میانہِ بیٚنہِ، وۄنۍ چھنہٕ مےٚ نِش تیٖژ مہلت کینٛہہ، بہٕ ہٮ۪کہٕ نہٕ وۄنۍ برداشت کٔرِتھ کینٛہہ، جلد جلد نہِ مےٚ پننِس حبیب سٕنٛدِس بارگاہس منٛز، بہٕ کرٕ ہا اسلام۔ وۄنۍ پرن کینٛہہ آیتِ کریمہ ٹاٹھیو بزرگو دوستو۔ وۄنۍ کینٛہہ آیتہٕ پران حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ، دلس اندر گٔے اسلامٕچ اکھ کیفیت، ایمانٕچ حرارت، یۄس ایمانٕچ حرارت ٲس دلس اندر، سۄ گٔے تیز ٹاٹھیو بزرگو دوستو، برداشت سے باہر گٔے ٹاٹھیو بزرگو دوستو۔ اتی چھِ بیٚنہِ ونان، دپان چھُس، وۄنۍ مہ کر تیٖژ زیادٕ دیری کینٛہہ، مےٚ نہِ جلدی نبی پاک صلی اللہ علیہ وسلم سٕنٛدِس بارگاہس اندر اور بہٕ کرٕ ہا اسلام قبول۔ یُس حضرت خباب رضی اللہ تعالیٰ عنہ آسان، یُس یِمن قرآن پاک پرناوان چھُ آسان ٹاٹھیو بزرگو دوستو، یہِ نیران، یہِ آسان بیوٗٹھمُت کھٔٹِتھ، کیازِ کہِ حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ ٲسۍ ییٖتۍ، ٹاٹھیو بزرگو دوستو، یوٗت رعب اوس حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ۔ یہِ بیٖٹھیو کھٔٹِتھ، لیکن ییٚلہِ أمۍ سٕنٛدۍ زبٲنۍ سورۃ طٰہٰ چہِ یِم آیتہٕ یُتھُے پرِ ٹاٹھیو بزرگو دوستو، تَمہِ بعد یُتھُے عمر بن خطاب رضی اللہ تعالیٰ عنہ پنٕنۍ دِلٕچ خواہش ظاہر کران، اتی نیران خباب رضی اللہ تعالیٰ عنہ نیران پردٕ نٮ۪بر، اتی چھُ فرماوان، دپان چھُس، اے عمر بن خطاب، یہِ خوشخبری دِمے ژےٚ بہٕ پتہٕ، وۄنۍ بیٛاکھ خوشخبری بوزکھا؟ دپان چھُس، جلدی وَن۔ دپان چھِس، أسۍ ٲسۍ کالہٕ نبی پاک صلی اللہ علیہ وسلم پنجشنبہ برٛٮ۪سوارِ شامس ٲسۍ نبی پاک صلی اللہ علیہ وسلم سٕنٛدِ مجلس منٛز۔ یۄس مےٚ گۄڈٕنیتھٕے ٹاٹھیو بزرگو دوستو تۄہہِ برونٛہہ کنہِ عرض کٔر، نبی پاک صلی اللہ علیہ وسلم سُنٛد قول۔ اتی فرماوان چھُس، دپان چھُس، اے عمر، أسۍ ٲسۍ کالہٕ نبی پاک صلی اللہ علیہ وسلم سٕنٛدِس بارگاہس اندر۔ اتی اوس نبی پاک صلی اللہ علیہ وسلمو کریاے تۄہہِ تُہنٛدِس بارس منٛز اللہ تبارک و تعالیٰ ہس دعا۔ فرمونس، اللهم أعز الإسلام بأبي جهل أو بعمر بن الخطاب رضی اللہ تعالیٰ۔ یا اللہ، نتہٕ کرُن اسلامس اندر ابو جہل دٲخل، نتہٕ کرُن اسلامس اندر عمر بن خطاب رضی اللہ تعالیٰ۔ امہِ کِنۍ درٛاو اَسہِ درٛاو پننہِ جایہِ امہِ چیٖزُک مطلب یہِ کہِ اللہ تبارک و تعالیٰ سٕنٛزن نظرن تل اوسُکھ ژٕے، اللہ تبارک و تعالیٰ ہس اوسُکھ محبوب ژٕے اور ژےٚ کوٚرنہٕ اسلامُک کلمہٕ عطا۔ بہرحال ٹاٹھیو بزرگو دوستو، حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ سٕنٛدِ شہادتُک موقعہٕ چھُ وٕنکیٚن چلان۔ خلافتٕچ کٔہِم ہجری ٲس ٹاٹھیو بزرگو دوستو، کٔہِم ؤری اوس حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ۔ 23 ہجری، یُتھُے حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ یہِ دعا ٲسۍ کران، اللهم ارزقني شهادة في سبيلك واجعل موتي في بلد حبيبك۔ اللہ تبارک و تعالیٰ ٲسۍ یہِ دعا بار بار کران، دپان اوس، یا اللہ، مےٚ کٔرۍ زِ شہادتُک موت عطا، یتھ خٲطرٕ نہ أسۍ وٕنکیٚن پتہٕ پتہٕ چھِ باگان ژلان ٹاٹھیو بزرگو دوستو۔ صحابی رسول صلی اللہ علیہ وسلمن اوس یہِ دیٖن آمُت سمجھ۔ اگر اَسہِ تہِ یی ہا سمجھ، أسۍ تہِ لڑہاو برونٛہہ برونٛہہ۔ لیکن أسۍ چھِ ٹاٹھیو بزرگو دوستو، پنُن یُس یہِ اَسہِ بُزدِلی ہُنٛد ایمان چھُ وٕنکیٚن، ونُن گوٚژھ نہٕ یہِ کینٛہہ ٹاٹھیو بزرگو دوستو، لیکن أسۍ چھِ عملو سۭتۍ وٕنکیٚن ظٲہِر کٔرِتھ دِوان، ظٲہِر چھِ کران سون یہِ ایمان، سانہِ ایمانٕچ حرارت کیٛاہ چھِ۔ عمر بن خطاب رضی اللہ تعالیٰ عنہ کیٛاہ ٲسۍ فرماوان؟ بار بار اوس یِہوٚے کلمہٕ زبٲنۍ پٮ۪ٹھ آسان، یا اللہ، مےٚ کٔرۍ زِ پننہِ وتہِ منٛز کٔرۍ زٮ۪م شہیٖد۔ پننہِ وتہِ منٛز پنُن یُس یہِ خوٗن چھُم، یہِ گوٚژھُس چانہِ وتہِ منٛز کرُن نِچھاور۔ مےٚ کٔرۍ زِ شہادتُک موت عطا۔ اتی اوسُس فرماوان، برونٛہہ کُن اوسُس فرماوان، ییٚلہِ وۄنۍ موت دی ہے مٕے، ییٚلہِ شہادتُک موت دی ہے مٕے، لیکن دیٖزٮ۪م نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِس شہرس منٛز، مدینہ المنورہ اندر کٔرۍ زٮ۪م شہادت نصیب۔ ٹاٹھیو بزرگو دوستو، خلافتٕچ کٔہِم ؤری چھُ آسان حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ۔ یُتھُے حجس چھِ گژھان ٹاٹھیو بزرگو دوستو، توحید کیٛاہ اوس حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ؟ اتی یُتھُے حجر اسودس کُن نظر پیوٚو اَسہِ، اتی مخاطب چھُس کران، دپان چھُس، اے حجر اسود، مےٚ چھِ پتہ ژٕ چھکھ اکھ کٔنۍ۔ نہ واتناوکھ ژٕ مےٚ نۄقصان، نہ واتناوِ مےٚ نفع۔ لیکن مےٚ چھُ پننیو یِمو چشمانِ مبارکو وُچھمُت، پنُن نبی اکرم، پنُن حبیب صلی اللہ علیہ وسلم ژےٚ بوسہٕ دِوان، امی چھِسی بوسہٕ دِوان، نتہٕ دِمہٕ ہا نہٕ کینٛہہ۔ بہرحال ٹاٹھیو بزرگو دوستو، یُتھُے حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ خلافتُک کٔہِم ؤری اوس، یُتھُے حج نِش واپس درٛاے ٹاٹھیو بزرگو دوستو، واپس وٲتۍ مدینہ المنورہ۔ اتی شامس یُتھُے بیٚیہِ دۄہ اوس جمعہ ٹاٹھیو بزرگو دوستو، جمعہس پٮ۪ٹھ یُتھُے خطاب کوٚرُکھ، اتھ منٛز کٔر یِمو واریاہ زیادٕ زیوٗٹھ تبلیغ۔ اتی کٔرٕکھ ٹاٹھیو بزرگو دوستو پننٮ۪ن ساتھین کٔرٕکھ، پننٮ۪ن حبیبن کٔرٕکھ نصیحت، واریاہ زیادٕ نصیحت، اور اتی کوٚرُکھ پننہِ اکہِ خوابُک تذکرٕ۔ اتی فرمووُکھ، ہے، مےٚ چھُ باسان پننہِ جایہِ اللہ تبارک و تعالیٰ ہس چھُس بہٕ وۄنۍ محبوب گژھن وول، ہاں، اللہ تعالیٰ چھُ مےٚ وۄنۍ بُلاوُن یژھان۔ اتی باسیو سارنٕے صحابی رسول صلی اللہ علیہ وسلمن، باسیو کہ حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ چھِ وۄنۍ یتھ کائناتس اندر کینٛژن دۄہن ہٕنٛدۍ مہمان۔ بہرحال ٹاٹھیو بزرگو دوستو، نماز نِش یُتھُے فارغ سپدے، اتی آو، ہاں، مدینہ اکہِ گامُک اکھ، مغیرہ بن شعبہ، یہِ اوس اکھ واریاہ بوٚڑ ٹاٹھیو بزرگو دوستو تاجر۔ أمۍ سُنٛد اکھ غلام آو، اتی کٔرٕن پننِس مٲلکہٕ سٕنٛز شکایت۔ دوٚپنس، اے امیر المؤمنین، بہٕ یۄس دۄہس کٲم چھُس کران، یوٗتاہ بہٕ زینان چھُس، تتھ نِش چھُ میون یُس مٲلِک چھُ آسان، سُہ چھُ مےٚ واریاہ زیادٕ ظُلُم کران، سُہ چھُ مےٚ نِش واریاہ زیادٕ رقم نِوان۔ اتی چھُ عمر بن خطاب رضی اللہ تعالیٰ عنہ فرماوان، دپان چھُس، کیٛاہ کٲم چھُکھ کران؟ دپان چھُس، لوہار چھُس، بیٚیہِ تہِ چھُس زٕ ترٛےٚ کامہِ زانان۔ دپان چھُس، کوٗتاہ چھُ یہِ، یُس زن مٲلِک چھُ چون، سُہ کوٗتاہ چھُ ژےٚ نِش نِوان؟ دپان چھُس، 2 درہم۔ عمر بن خطاب رضی اللہ تعالیٰ عنہ چھُس فرماوان، دپان چھُس، یۄس کٲم ژٕ زانان چھُکھ، تمہِ نِش چھُے ژےٚ، تمہِ حساب چھُے ژےٚ باسان کہِ چون مٲلِک یُس زن چھُ، سُہ چھُ واریاہ زیادٕ کم نِوان ژےٚ۔ اتی یُس زن یہِ حضرت مغیرہ بن شعبہ، أمۍ سُنٛد یہِ غلام یُس آسان، أمِس چھُ آسان ناو ٹاٹھیو بزرگو دوستو ابو لؤلؤ۔ یہِ گوٚو واریاہ زیادٕ ناراض۔ ناراض گژھنہٕ بعد یُتھُے یہِ واپس گوٚو، بیٚیہِ دۄہ ٹاٹھیو بزرگو دوستو، 27 ذی الحجہ چھُ ٹاٹھیو بزرگو دوستو حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ نماز پران۔ یُس یہِ ابو لؤلؤ اوس، یُس شکایت کرنہِ اوس آمُت، یہِ چھُ أکِس پردس پٔتۍ کِنۍ مسجد اندر کھٔٹِتھ بیوٗٹھمُت۔ اَتہِ یُتھُے عمر بن خطاب رضی اللہ تعالیٰ عنہ نماز یُتھُے لٲجِکھ، ٹاٹھیو بزرگو دوستو، أمۍ ٲس اکھ خنجر أنۍمٕژ پانس سۭتۍ، أمۍ ابو لؤلؤہن۔ یُتھُے یِمو وُچھ حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ نمازِ اندر مشغول، یِمو أنۍ یہِ خنجر اور امی سۭتۍ کوٚرُکھ زخمی حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ۔ نمازِ اندر کوٚرُکھ زخمی اور نماز یُتھُے زخمی مۄکلوو کٔرِتھ، اَتی درٛاو صف چیٖرِتھ درٛاو۔ صفس منٛز یُس تہِ صحابی رسول صلی اللہ علیہ وسلم بُتھِ سمکھیو، تٔمِس تہِ، سُہ تہِ کوٚرُکھ زخمی۔ اور بعدس منٛز یِم صحابی رسول صلی اللہ علیہ وسلم ٲسۍ، بہرحال، تہٕ یِمو روٚٹ پٔتۍ کِنۍ۔ یُتھُے نماز مۄکلٲو پٔرِتھ حضرت عمر بن خطاب، نماز مۄکلٲو نہٕ پٔرِتھ کینٛہہ، یِمن پٔتۍ کِنۍ اوس حضرت یہِ عبدالرحمن بن عوف رضی اللہ تعالیٰ۔ أمِس کٔرٕکھ تھپھ اور نیوٗکھ برٛونٛہہ۔ مصلاہس پٮ۪ٹھ یُتھُے کھوٚڑ کوٚر پان، درٛاے پتھ کُن ٹاٹھیو بزرگو دوستو، غش آو، ہاں، خوٗن چھُ واریاہ زیادٕ نیران۔ یُتھُے نماز مۄکلے، نماز مۄکلے ٹاٹھیو بزرگو دوستو، حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہس نِش کوٚرُکھ دریافت۔ دوٚپنس، اے عبداللہ، بہٕ کٔمۍ کوٚرُس زخمی؟ اَتہِ چھُس فرماوان، دَپان چھُس، اے امیر المومنین، یہِ حض اوس سُے، یُس حض تۄہہِ نِش کالہٕ شام آیے تۄہہِ نِش شکایت کرنہِ، ابو لؤلؤ۔ اَتی فرماوان حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ کران شُکر خۄدایَس کُن، دَپان چھُس، یہِ اللہ تعالیٰ ہَس کُن چھُ واریاہ زیادٕ شُکر۔ ہاں، بہٕ گوٚوُس تٔمۍ سٕنٛدِ اَتھٕ سۭتۍ، تٔمۍ سٕنٛدِ اَتھٕ سۭتۍ گوٚوُس بہٕ شہیٖد، یُس نہٕ اِسلامُک علم اوس زانان کینٛہہ، یُس نہٕ وُنِس تام مُسلمان اوس گوٚمُت کینٛہہ۔ تَمہِ بعد ٹاٹھیو بُزرگو دوستو، حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ یُتھُے گرٕ نِیَن، ہاں، یُتھُے واتنٲو یہِ گرٕ، یُتھُے حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ واپس نِیَکھ گرٕ، ٹاٹھیو بُزرگو دوستو، صحابی رسول صلی اللہ علیہ وسلم، ہاں، گرِ چانٲیِکھ دۄد، لیکن دۄدٕچ حالت ٹاٹھیو بُزرگو دوستو، زخمن ہٕنٛز حالت ٲس تیٖژ کہِ یُس دۄد ٲسہٕ کِنۍ چیٚیاو، سُہ درٛاو زخمو کِنۍ نٮ۪بر۔ اتی کوٚرُکھ عرض، اتی بُلووُکھ پنُن، ہاں، اولاد حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ۔ یُتھُے یہِ بُلووُکھ، دوٚپُس حضرت عائشہ رضی اللہ تعالیٰ عنہَس نِش۔ حضرت عائشہ رضی اللہ تعالیٰ عنہَس فرمووُکھ سلام۔ اتی یُتھُے سلام کرنہٕ بعد کوٚرہس عرض، اے امی عائشہ رضی اللہ تعالیٰ عنہ، میون والد صٲب چھُ یِتھ کٔنۍ عرض کران کہِ اگر تُہنٛز خوشنودی آسہِ، اگر تُہنٛز خوشی آسہِ، مےٚ کر تہٕ پننٮ۪ن دۄن ساتھین درمیان یۄس زن جگہ چھِ، تتھ منٛز گژھٕ ہا بہٕ دفن، یہِ چھم خواہش۔ اتی چھس حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ فرماوان، دپان چھس، یہِ جگہ اوس مےٚ پننہِ خٲطرٕ تھوٚمُت۔ یہِ جگہ اوس مےٚ پننہِ خٲطرٕ تھوٚمُت، کیازِ کہِ بہٕ گژھٕ ہا یتھ جگہس پٮ۪ٹھ دفن، لیکن بہٕ چھُس پننہِ کھۄتہٕ زیادٕ عزت کران حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہس۔ امی بعد ٹاٹھیو بُزرگو دوستو، یُتھُے پتہٕ حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ، ہاں، یُتھُے شہادت کِس رُتبس پٮ۪ٹھ فٲیز چھِ گژھان، 1 محرم الحرام چھُ آسان، ییٚلہِ حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ ییٚمہِ دُنیا رحلت چھِ سپدان، اتی چھِ فرمان۔